محمد۔ اللهم صل على محمد وآل محمد۔ لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي إليه مصائر الخلق وعواقب الأمر. نحمده على عظيم إحسانه ونير برهانه ونوامي فضله وامتنانه، حمدا يكون لحقه قضاء ولشكره أداء وإلى ثوابه مقربا ولحسن مزيده موجبا. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وشفيع ذنوبنا وطبيب نفوسنا وحبيب قلوبنا أبي القاسم محمد. اللهم صل على محمد وآل محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين الميامين المظلومين. ولعنة دائمة باقية على أعدائهم وقاتليهم ومنكريهم ومنكري فضائلهم وغاصبي حقوقهم من الأولين إلى قيام يوم الدين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه الكريم: بسم الله الرحمن الرحيم. إنما أنت منذر ولكل قوم هاد. صلوات بر محمد۔ اللهم صل على محمد وآل محمد۔ أمِس مرحوٗمس سٕنٛدِ ایٖصالِ ثواب خٲطرٕ مجلس شامس تھاونہٕ، اللہ تعالیٰ کٔرِن تٔمِس رحمت تہٕ مغفرت۔ آمین۔ جنت الفردوس کٔرنس عطا۔ آمین۔ قبر کٔرنس پُر نوٗر۔ آمین۔ روح کٔرنس شاد تہٕ مسروٗر۔ آمین۔ دُنیہٕکۍ تمام سہو خطا کٔرنس معاف۔ آمین۔ برزخ تہٕ قبرِ ہٕنٛدۍ منازل کٔرنس آسان۔ آمین۔ شفاعت محمد و آل محمد کٔرنس نصیب۔ آمین۔ صاحب نظر سُنٛد نظر کٔرِن قبوٗل۔ آمین۔ سٲنۍ یہِ مجلس تہِ تھٲیِن مقبوٗل۔ آمین۔ دُنیاہس تہٕ ٲخرتس منٛز دِیِن امیُک بہتریٖن جزا۔ آمین۔ اللہ تعالیٰ روٗزِن سانہِ امہِ عملہِ نِش رٲضی تہٕ خۄشنوٗد۔ آمین۔ امہِ عملہِ ہٕنٛدِ بدولت کٔرتن سٲنۍ تمام دینی تہٕ اُخروی حاجات روا۔ آمین۔ حاجات کٔرِن روا۔ آمین۔ بیمارن دِیِن شفا۔ آمین۔ خصوصاً موردِ نظر بیمارن دِیِن شفا۔ آمین۔ ملتمس بیمارن دِیِن شفا۔ آمین۔ ییٚمہِ محلہٕ کٮ۪ن بیمارن دِیِن شفا۔ آمین۔ یتھ مجلس منٛز کانٛہہ بیمار آسہِ، بیمار دار آسہِ، التماس دعا آسہِ ووٚنمُت، اللہ تعالیٰ کٔرِن تمامن شفاء کامل و عاجل عطا۔ آمین۔ بے روزگار مومن جوانن کٔرِن باعزت روزگار عطا۔ آمین۔ طٲلب علمن کٔرِن کامیٲبی عطا۔ آمین۔ قرض دارن کٔرِن قرض ادا کرنٕکۍ اسباب مہیا۔ آمین۔ بے اولاد مؤمنن کٔرِن اولاد صالح عطا۔ آمین۔ آیت اللہ العظمیٰ سید علی خامنہ ای، سید علی سیستانی، دیگر مراجع عظام، یِہُنٛد سایہِ تھٲوِن اَسہِ پٮ۪ٹھ مستدام۔ آمین۔ یِمن کٔرِن طول عمر عطا۔ آمین۔ رہبر معظم سید علی خامنہ ای صٲبس تھٲوِن باصحت و سلامت۔ آمین۔ ایرانس کٔرِن حفاظت۔ آمین۔ رہبر سٕنٛدۍ دشمن گٔژھِن نیست نابود۔ ایران کٮ۪ن دشمنن کٔرِن نیست نابود۔ امریکہ کٔرِن نیست نابود۔ اسرائیل گٔژھِن نیست نابود۔ اسلام کٮ۪ن تمام دشمنن کٔرِن نیست نابود۔ حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس ظہوٗرس منٛز کٔرِن تعجیل۔ أسۍ کٔرِن تٔمۍ سٕنٛدٮ۪ن اعوانن تہٕ انصارن سۭتۍ۔ محشور۔ ہدیہ محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ مجلس چھِ ایصالِ ثوابٕچ، مگر چوٗنٛکہِ آز چھُ گۄڈٕنیُک شب ماہِ مبارکہ شعبانُک، تہٕ یہِ شعبانُک رٮ۪تھ چھُ اَسہِ یاد دِلاوان کربلا۔ اَتھ منٛز چھُ سورُے کربلا چھُ تیار گوٚمُت ییٚتھۍ ماہِ شعبانسٕے منٛز۔ گۄڈٕنِکہِ تٲریٖخ حضرت زینب کبریٰ سلام اللہ علیہا سٕنٛز ولادت، ترٛیٚیِمہِ امام حسین، ژوٗرمہِ حضرت عباس، پوٗنٛژمہِ امام سجاد علیہ السلام، سٔتمہِ حضرت قاسم علیہ السلام تہٕ کٔہمہِ حضرت علی اکبر علیہ السلام۔ آز چھُ خوشی ہُنٛد شب۔ علی سٕنٛدِس گرس منٛز چھِ کوٗر زامٕژ۔ علی امیر المومنین علیہ السلام سٕنٛدِس گرس منٛز چھِ رحمت اللہ تعالیٰ ہن سوٗزمٕژ بصورت جناب زینب کبریٰ سلام اللہ علیہا۔ اللهم صل على محمد وآل محمد۔ حضرت زینب کبریٰ سلام اللہ علیہا چھِ تِمن برجستہٕ تہٕ منزہ تہٕ تھزن زنٮ۪ن منٛز، یِم اللہ تعالیٰ ہن انسانیت کہِ ہدایت خٲطرٕ سۭتۍ۔ اللہ تعالیٰ سورہ رعدس منٛز ونان، قرآن مجیدُک 23ہِم سورہ چھُ سورہ رعد، امچی 7ہِم آیت چھِ، اللہ تعالیٰ دپان پیغمبرس، "انما انت منذر"، اے میانہِ حبیب، ژٕ چھُکھ کھوژناون وول، ژٕ چھُکھ پیغمبر، ژٕ چھُکھ رسول۔ "ولکل قوم ہاد"، مگر ہر قومس خٲطرٕ چھُ اَسہِ کانٛہہ نتہٕ کانٛہہ ہادی تہٕ رہنما سوٗزمُت۔ ژٕ چھُکھ رہنما، ژٕ چھُکھ ہادی، ژٕ چھُکھ نبی، ژٕ چھُکھ رسول، ژٕ چھُکھ کھوژناون وول۔ مگر ہر قومس، ہر ملتس، ہر طبقس، ہر صنفس خٲطرٕ چھُ اللہ تعالیٰ ہن رہنما سوٗزمٕتۍ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ رہنما، اسوہ حسنہ۔ پیغمبرس ووٚن نا اللہ تعالیٰ ہن، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"۔ تُہنٛدِ خٲطرٕ حض چھُ رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ زندگی منٛز کیٛاہ؟ تُہنٛدِ خٲطرٕ کیٛاہ چھُ یہِ؟ اسوہ حسنہ، یعنی رول ماڈل چھُ۔ أمِس کُن وٕچھِتھ چھو تۄہہِ زندگی گُزارٕنۍ۔ مگر پیغمبر چھِ رول ماڈل، تِکیٛازِ پیغمبر چھُ نبی تہِ، پیغمبر چھُ رسول تہِ، پیغمبر چھُ امام تہِ۔ مگر یِم سارے صفت ٲسِتھ پیغمبر سٕنٛز، رول ماڈل ٲسِتھ، رحمت للعالمین ٲسِتھ، اسوہ حسنہ، امام، نبی، رسول، مگر یِم سٲری ٲسِتھ تہِ چھُ پیغمبر بعنوانِ اکھ مرد نبی، چھُ کِنہٕ نہ؟ بلکہِ نبی چھِ سٲری کیٛاہ؟ مردٕے۔ رسول چھِ سٲری مردٕے۔ امام تہِ چھِ سٲری مردٕے، چھا کِنہٕ نہ؟ مگر دُنیہٕچ نصف آبٲدی کمن ہٕنٛز چھِ؟ زنٮ۪ن ہٕنٛز۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ رول ماڈل تمام انسانیت خٲطرٕ۔ یعنی پیغمبر ونہِ سارنٕے تۄہہِ کیٛاہ چھُو کرُن۔ پیغمبرس کُن وٕچھِتھ ہٮ۪کو أسۍ پننہِ وتہٕ رٔٹِتھ۔ پیغمبر بعنوانِ مول، پیغمبر بعنوانِ نیٚچوٗ، پیغمبر بعنوانِ رہبر، لیڈر، کمانڈر، سیاست دان، بعنوانِ اکنامسٹ، بعنوانِ سماجیاتُک زانن وول۔ ہر طریقہٕ ہٮ۪کو أسۍ پیغمبر سُنٛد تقلید کٔرِتھ۔ مگر زنٮ۪ن چھِ کینٛہہ خاص مسٲیِل آسان، پنٕنۍ چھِنہ آسان۔ تِمن چھِ خاص کینٛہہ مسٲیِل پنٕنۍ۔ تِم کتھ کوٚت گژھن؟ پیغمبر ہیٚکہِ تِم مسلہٕ ؤنِتھ، مگر پیغمبر ہیٚکہِ نہٕ تِمن عملی رہنمٲیی تِمن مسلن منٛز کٔرِتھ کینٛہہ۔ ہیٚکیٛاہ کٔرِتھ؟ پیغمبر ونہِ یتھ مسلس منٛز کیٛاہ چھُ کرُن، ہُتھ مسلس منٛز کیٛاہ چھُ کرُن، مگر ہٲیِتھ ہیٚکیٛاہ پننہِ عملہٕ سۭتۍ؟ آ، بیان ہیٚکہِ کٔرِتھ، مگر اسوہ حسنہ ہیٚکہِ نہٕ بٔنِتھ کینٛہہ۔ تمام پیغمبر۔ اگر جناب زینب سلام اللہ علیہا سٕنٛز عظمت چھےٚ نا سمجھٕنۍ، تیٚلہِ چھُ مقدمس منٛز یِم سٲری زنانن ہُنٛد رول سمجھُن گۄڈٕ۔ تہٕ پتہٕ کُس رول کوٚر جناب زینب کبریٰ سلام اللہ علیہا؟ گوٚو زنٮ۪ن چھِ کینٛہہ خاص مسلہٕ، تیٚلہِ کیٛاہ کرو؟ اَسا رٔٹ۔ تیٚلہِ نہ وۄتھٕے نہٕ بہٕ ییٚتہِ۔ اکھ صلوات پٔرِو۔ صلی علی محمد و آل محمد۔ وۄنۍ کیٛاہ کرو؟ اس لیے اللہ تعالیٰ ہن سوٗز ہر نبیَس سۭتۍ، نبیَن سۭتۍ، رسوٗلن سۭتۍ، مرد نبیَن سۭتۍ سوٗز اللہ تعالیٰ ہن وقتہٕ وقتہٕ کینٛہہ زنانہٕ، تاکہِ یِم زنانہٕ کیٛاہ کرن؟ یِم کرن رہنمٲیی اتھ نصف آبٲدی ہُنٛد۔ تِژھٕ زنہِ سوزن یِم پاک آسہٕ، یِم طاہر آسہٕ، یِم عالم آسہٕ، یِم منزہ آسہٕ، یِم حکمت واجنہِ آسہٕ، یِم شجاعت واجنہِ آسہٕ، یِمن اللہ تعالیٰ ہن ہدایتُک منصب دیُت، یِم سارے صفت واجنہِ زنانہٕ سوز اللہ تعالیٰ ہن وقتہٕ وقتہٕ۔ آدم سوٗزُن، آدمس سۭتۍ سوٗزُن حضرت حوا۔ سوٗز نا کِنہٕ نہ؟ حضرت ابراہیم سوٗزُن، تمہِ وقتہٕ سوٗزُن حضرت ہاجرہ تہٕ حضرت سارہ۔ حضرت موسیٰ سوٗزُن، تمہِ ساتہٕ ٲس آسیہ بنت مزاحم۔ حضرت عیسیٰ علیہ السلام سوٗزُن، تمہِ ساتہٕ ٲس حضرت مریم۔ تہٕ پیغمبر سوٗزُن، پیغمبرس سوٗزُن حضرت خدیجہ، حضرت فاطمہ زہرا سلام۔ یِم آسہٕ رول ماڈل۔ اللہ تعالیٰ ہن بنٲے یِم، اللہ تعالیٰ ہن کوٚر انسان خلق اکہِ میٚژِ سۭتۍ، امے میٚژِ سۭتۍ کٔرٕن حضرت حوا تہِ خلق۔ یہِ کٔرٕن نہٕ الگ میٚژِ سۭتۍ کینٛہہ، امے میٚژِ۔ ییٚمہِ خمیٖرُک، ییٚمہِ میٚژِ ہُنٛد یہِ مرد چھُ بنیومُت، تمے میٚژِ ہُنٛد چھُ یہِ زٔنۍ تہِ بنیمٕژ۔ دۄنوٕنی دِژ اللہ تعالیٰ ہن عظمت۔ دۄنوٕنی تھٲیِن جنتس منٛز۔ پتہٕ اگر گۄناہ کوٚر کٲنٛسہِ یا کینٛہہ ترکِ اولیٰ کوٚر، یہِ کوٚرا أکۍ کِنہٕ یہِ کوٚر دۄیوٕے؟ یہِ کوٚر دۄنوٕنی۔ کٔڑِتھ تہِ اگرے اَکُے آوا ژھٕننہٕ کِنہٕ دۄنوَے؟ دۄنوَے۔ توبہٕ تہِ اگرے دوٚپُکھ دۄنوٕنی۔ توبہٕ ییٚمہِ ساتہٕ قبوٗل کوٚرُکھ، دۄنوٕنی۔ گوٚو سۭتۍ سۭتۍ۔ خلق اللہ من نفس واحدہ، اللہ تعالیٰ کٔرِن تُہۍ اَکے نفسہٕ سۭتۍ خلق۔ وخلق منها زوجها، أمۍ سٕنٛز زوجہ، أمۍ سٕنٛز گرٕ واجِنۍ تہِ کٔرٕن اَمے میٚژِ سۭتۍ، اَمے نفسہٕ سۭتۍ خلق۔ گوٚو سُہ آو نہٕ الگ میٚژِ سۭتۍ خلق کرنہٕ۔ یہِ سوٗز حضرت مریم، حضرت حوا سوٗزُکھ۔ دوٚیمِس مرحلس پٮ۪ٹھ سوٗز اللہ تعالیٰ ہن حضرت حواہس پتہٕ حضرت آسیہ موسیٰ سٕنٛدِس دورس منٛز۔ آسیہ بنت مزاحم، یہِ ٲس فرعون سٕنٛز زنان، مگر ایمانس منٛز ٲس تیٖژاہ تھٔز، تیٖژاہ تھٔز زِ اللہ تعالیٰ سورہ تحریمس منٛز ونان، ضرب اللہ مثلا للذین آمنوا امرأة فرعون۔ اللہ تعالیٰ چھُ مثال دِوان کمن خٲطرٕ؟ زنٮ۪ن خٲطرٕ۔ مثال چھِ حضرت آسیہ زنٮ۪ن خٲطرٕ، دپان للذین آمنوا، ایمان والٮ۪ن خٲطرٕ۔ ایمان وٲلۍ چھا مردٕے یوت کِنہٕ زَنی یٲژ کِنہٕ مرد تہِ چھُ؟ گوٚو اللہ تعالیٰ چھُنہٕ دَپان حضرت آسیہ چھِ زَنٮ۪ن خٲطرٕ ماڈل، زَنٮ۪ن خٲطرٕ مثال۔ دَپان اللہ تعالیٰ، ضرب اللہ مثلا للذین آمنوا، یِمو ایمان اوٚن، یِم مومن چھِ، تِہنٛزِ خٲطرٕ چھُ رول ماڈل تہٕ مثال کۄس؟ امرأة فرعون، فرعون سٕنٛز گرٕ واجِنۍ، یِہوٚے حضرت آسیہ۔ ییٚمِس کٲم ٲسٕکھ تھٲومٕژ، أمِس چھُ حضرت موسیٰ ہیوٗ نبی تربیت کرُن، پرورش کرُن۔ حضرت موسیٰ زانان تتھ دورس منٛز ییٚتیٚتھ فرعونس اوس بچن ماران، تٔمِس اوس منجمو ووٚنمُت، کُس تام بچہِ زیٚیہِ یِمنٕے دۄہن، سُے ہا ماری ژٕ۔ اس لیے اوس یہِ سارنٕے بچن ماران۔ حضرت موسیٰ سٕنٛز گرٕ واجہِ، حضرت موسیٰ سٕنٛز موج ییٚمہِ ساتہٕ حاملہٕ گٔے، پتہٕ ییٚمہِ ساتہٕ یہِ أمۍ سُنٛد حمل تھووُکھ ژوٗرِ، پتہٕ ییٚمہِ ساتہٕ یہِ زاو، اللہ تعالیٰ ہن سوٗز وحی حضرت موسیٰ سٕنٛدِ ماجہِ۔ دوٚپنس، یہِ ترٛاوُن أکِس صندوٗقس منٛز، پتہٕ ترٛاوُن دریایہِ نیٖلس منٛز، کرُن حوالہٕ موجن۔ یہِ یُتھُے ترٛووُن، یہِ ڈبہٕ ووت، یہِ صندوٗق ووت سیوٚدُے فرعون سٕنٛدِس گرس۔ فرعون سُنٛد محل اوس أتھۍ کِنارس پٮ۪ٹھ، نیٖل کِس کِنارس پٮ۪ٹھ۔ فرعون یژھان مارُن حضرت موسیٰ ہس، مگر حضرت موسیٰ کوٚت ووت؟ فرعون سُنٛد۔ حضرت آسیہ ٲس أمۍ سٕنٛز زنان، أمِس اوس نہٕ بچا وچا کانٛہہ۔ ییٚلہِ یِمن بچن پٮ۪ٹھ نظر پیٚیہِ، أمۍ دوٚپ، "أسۍ رچھون یہِ۔" روٚچھُکھ حضرت موسیٰ کتہِ؟ أتھۍ فرعون سٕنٛدِس محلس منٛز۔ کٔمۍ؟ حضرت آسیہ۔ حضرت آسیہس توٚر فکرِ، یِہوٚے چھُ پیغمبر، أمۍ اوٚن حضرت آسیہن أمِس پٮ۪ٹھ ایمان۔ ایمان اوٚنُن تہٕ مومنہ ٲس، تِژھ مومن ٲس، تِژھ مومن ٲس، اللہ تعالیٰ وۄنۍ دِوان مثال، دَپان، اگرے تۄہہِ ایمان چھُو اَنُن، یِتھَے پٲٹھۍ أنِو۔ کہِ ییٚمہِ ساتہٕ أمۍ سُنٛد ایمان ظٲہِر گوٚو، حضرت آسیہ سُنٛد ایمان ییٚمہِ ساتہٕ ظٲہِر گوٚو، یہِ رٔٹٕکھ، أمِس کوٚرُکھ ٹارچر۔ پتھر تھٲوٕکھ، پٮ۪ٹھٕ تھایہَس کنہِ۔ ییٚمہِ ساتہٕ کوڑٕ ٲسِس ترٛاوان، تَمہِ ساتہٕ ٲس فقط اَکُے چیٖز وَنان، "إذ قالت رب ابن لي بيتا في الجنة۔" کوڑٕ ٲسِس ترٛاوان، مگر یہِ ٲس وَنان اَکٕے کَتھ، "پروردگارا، بہٕ چھَس سورُے برداشت کران، میٛانہِ خٲطرٕ بناو جنتس منٛز اکھ گرٕ۔ یہِ محل فرعون سُنٛد چھُنہٕ مےٚ ضروٗرت، مےٚ اگرے ضروٗرت چھُ، سُہ چھُم جنتُک گرٕ ضروٗرت۔ ونجني من فرعون وعمله، پروردگارا، مےٚ دِ نجات فرعونس نِش، أمۍ سٕنٛدِ عملہِ نِش، ونجني من القوم الظالمين، یتھ ظٲلم قومہٕ نِش دِ مےٚ نجات۔" گوٚو اللہ تعالیٰ سوٗزِس زٔنۍ اَمہِ خٲطرٕ تاکہِ سٲری مُسلمان، تاکہِ سٲری مومن ہیٚچھن ایمان کیُتھ گژھِ آسُن۔ اَمہِ پتہٕ آو بیٛاکھ نبی، حضرت عیسیٰ علیہ السلام۔ حضرت عیسیٰ سۭتۍ کۄس سوزُکھ؟ حضرت مریم سلام اللہ۔ حضرت مریمس متعلق اللہ تعالیٰ أتی ونان سورہ تحریمس منٛز۔ گۄڈٕ ونان، "ضرب الله مثلا للذين آمنوا"، پتہٕ دپان، "مریم ابنة عمران"۔ مومنن خٲطرٕ چھِ مثال حضرت مریم، عمران سٕنٛز کوٗر حضرت مریم۔ تِکیازِ یہِ چُنۍ اَسہِ تٔمِس بچس خٲطرٕ، یُس بچہِ دُنیاہس منٛز یی مٲلِس وغٲر۔ اگرے کانٛہہ زٔنۍ بچہِ زیٚیہِ، تٔمِس آسہِ نہٕ خاندار، سارے اونٛگجہِ کوکُن وۄتھان۔ گوٚو حضرت عیسیٰ گژھِ دُنیاہس منٛز یُن، مگر تِژھ پاک زٔنیٛا گژھِ آسٕنۍ، کانٛہہ گژھِ نہٕ اونٛگٕج تُلُن پاک ماجہِ کُن کینٛہہ۔ تِژھ ٲس حضرت مریم پاک تہٕ پاکیزٕ۔ التي أحصنت فرجها، اللہ تعالیٰ دپان، یہِ کٔر اَسہِ پاک۔ فنفخنا فيه من روحنا، أمۍ سٕے منٛز ترٛوو اَسہِ پنُن روح۔ وصدقت بكلمات وكانت من القانتين۔ أمۍ سٕے ٲسۍ ونان، فرشتہٕ ٲسۍ وسان، فرشتہٕ ٲسۍ أمِس نِش وسان۔ نبی چھنہٕ، مگر مومنن خٲطرٕ چھِ بٔڑ مثال۔ نبی چھنہٕ، مگر فرشتہٕ چھِ أمۍ سٕنٛدِ خٲطرٕ وسان۔ کیٛاہ کرنہِ وسان؟ أمۍ سٕنٛدِ خٲطرٕ جنتٕکۍ مٮ۪وٕ والان۔ یِم سارے زنہِ سوزِ اللہ تعالیٰ۔ کیٛازِ؟ تِکیٛازِ مردٕے یٲتۍ گژھن نہٕ آسٕنۍ برونٛہہ کنہِ کینٛہہ، اَتہِ گژھن آسٕنۍ کینٛہہ زنہِ تہِ۔ وۄنۍ کم کم زنہِ سوزکھ؟ گۄڈٕنیتھٕے حوا، دوٚیِم آسیہ، ترٛیٚیِم مریم۔ مگر أکِس زنہِ چھِ کٔژ شکلہٕ؟ أکِس زنہِ چھِ ترٛےٚ شکلہٕ۔ زنہِ چھےٚ شکلہٕ؟ زنہِ چھِ ترٛےٚ شکلہٕ۔ زٔنۍ یا چھِ کوٗر، نتہٕ چھِ گرٕ واجِنۍ، نتہٕ چھِ موج۔ کٔژ شکلہٕ چھَس؟ ترٛٮ۪نوَے شکلن منٛز گژھِ نا یہِ رول ماڈل آسُن، گژھِ نا آسُن؟ زٔنۍ گژھِ آسٕنۍ ترٛٮ۪نوٕنی شکلن منٛز رول ماڈل۔ وۄنۍ وٕچھو، آیا یِم ترٛےٚ زنہِ اگر أسۍ سوزکھ، یِم آسا ترٛٮ۪نوٕنی شکلن منٛز رول ماڈل؟ ترٛٮ۪نوَے شکلہٕ چھا یِم اَسہِ برونٛہہ کَنہِ پیش کران؟ گۄڈٕنِچی ٲس حضرت حوا۔ حضرت حوا چھِ گرٕ واجِنۍ کٔمۍ سٕنٛز؟ حضرت آدمہٕ سٕنٛز۔ موج چھِ کٔمۍ سٕنٛز؟ ہابیل تہٕ قابیل سٕنٛز۔ کوٗر کٔمۍ سٕنٛز چھِ؟ مول موج کُس چھُس؟ یہِ وَنان اللہ تعالیٰ ہن میٚژِ سۭتۍ، أمِس چھُنہٕ نہ مول، کوٗر چھَنہٕ یہِ کینٛہہ۔ گرٕ واجِنۍ چھِ، موج تہِ چھِ، مگر کورِ ہٕنٛز شکل چھَنہٕ أمِس منٛز کینٛہہ۔ چھا سا؟ گوٚو، أمِس چھِ ترٛیٚیو شکلو منٛز کٔژ شکلہٕ؟ گوٚو، نقص چھُس تھوڑا۔ پتہٕ سوٗزُکھ کۄس؟ حضرت آسیہ، آسیہ بنت مزاحم۔ یہِ چھِ مزاحم سٕنٛز کوٗر۔ گوٚو، کوٗر شکل چھَس۔ یہِ چھِ فرعون سٕنٛز گرٕ واجِنۍ۔ گوٚو، ہمسر تہِ چھِ، مگر موج کٔمۍ سٕنٛز؟ تام ووٚنُم نا، أمِس اوس نہٕ اولادٕے، تَوَے کُس رۄچھُن؟ مول۔ گوٚو، أمِس منٛز تہِ چھِ ترٛٮ۪ن شکلن منٛز کٔژ شکلہٕ؟ زٕے شکلہٕ۔ پتہٕ سوٗزِن ترٛیٚیِم زٔنۍ۔ ترٛیٚیِم زٔنۍ کۄس ٲس؟ حضرت مریم۔ حضرت مریمس منٛز تہِ آسان شکلہٕ۔ حضرت مریم ابنت عمران، یہِ ٲس عمران سٕنٛز کوٗر، حضرت عیسیٰ سٕنٛز موج۔ خاندارِنۍ کٔمۍ سٕنٛز؟ أمۍ کوٚر نہٕ خاندرٕے۔ حضرت عیسیٰ اوس نہٕ مولٕے۔ گوٚو أمِس منٛز تہِ کٔژ شکلہٕ چھِ ترٛیٚیو شکلو منٛز؟ زٕے شکلہٕ۔ گوٚو ترٛےٚ اللہ تعالیٰ سوز، مگر ہُمِس منٛز تہِ چھِ رژھا کٔمی، ییٚمِس منٛز تہِ چھِ رژھا کٔمی، ییٚمِس منٛز تہِ چھِ رژھا کٔمی۔ مگر ٲخری پیغمبر ییٚمہِ ساتہٕ سوٗزُن، ٲخری پیغمبر چھِ ہر لحاظہٕ کمال کِس منزلس پٮ۪ٹھ۔ ٲخری پیغمبرس چھِ تمام فضیلت اللہ تعالیٰ ہن دِژمٕژ۔ أمِس ٲخری پیغمبرس سۭتۍ ییٚمِس زَنہِ سوزن، تٔمِس گژھن تمام منزلت تہٕ تمام فضیلت آسٕنۍ۔ اس لیے ٲخری نبی ییٚمہِ ساتہٕ سوزُن، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، أمِس سۭتۍ یۄس زٔنۍ سوزُن، تٔمِس تھووُکھ ناو فاطمہ زہرا۔ فاطمہ زہرا، کۄس فاطمہ زہرا؟ ییٚمِس ترٛٮ۪نوَے شکلہٕ، اکھ شکل کیٛاہ چھَس؟ اکھ شکل چھِ، یہِ چھِ کوٗر کٔمۍ سٕنٛز؟ پیغمبر اکرم رحمتاً للعالمین سٕنٛز رحمت تہٕ کوٗر چھِ یہِ۔ گھر واجِنۍ کٔمِس چھِ؟ مولائے کائنات امیر المومنین علی ابن ابی طالب علیہ السلام۔ موج کمن ہٕنٛز چھِ؟ موج چھِ جنتہٕ کٮ۪ن جوانن ہٕنٛدٮ۪ن سردارن حسن تہٕ حسین علیہم السلام۔ گوٚو أمِس منٛز چھِ تمام صفات، تمام ترٛٮ۪نوَے شکلہٕ چھِ أمِس منٛز۔ بعنوانِ کوٗر تہِ، بعنوانِ گھر واجِنۍ تہِ، بعنوانِ موج تہِ۔ تَوَے ییٚمہِ ساتہٕ اللہ تعالیٰ ہن پیغمبرس دوٚپ، اے پیغمبر، یِم چھِ یِوان نجرانٕکۍ عیٖسٲے مُباہلہٕ، ژےٚ سۭتۍ بحث کرنہٕ خٲطرٕ، وۄنۍ مہٕ کر یِمن سۭتۍ بحث۔ کیٛازِ دٔلیٖل چھِ تٔمِس دِوان، یُس دٔلیٖل مانہِ، ییٚمِس دٔلیٖل وَسہِ، ییٚمِس نہٕ دٔلیٖل وَسہِ، تٔمِس سۭتۍ کیٛاہ بحث کٔرِو؟ تٔمِس چھُنہٕ بحث آسان کَرُن۔ ییٚمِس نہٕ پیغمبر چھُ یِمن دٔلیٖل دِوان، یِم چھِنہٕ دٔلیٖل مانان کِہیٖنۍ۔ دوٚپُس، پیغمبر، دَپُکھ، وۄنۍ یِیِو مٲدانَس منٛز۔ ندعو ابناءنا و ابناءکم، تُہۍ أنِو پنٕنۍ نیٚچوۍ، أسۍ اَنوکھ پنٕنۍ نیٚچوۍ۔ و انفسنا و انفسکم، تُہۍ أنِو پنٕنۍ نفس، أسۍ اَنوکھ پنٕنۍ نفس۔ پتہٕ چھُس وَنان ترٛیٚیِم چیٖز کۄس اَنو؟ و نساءنا و نساءکم، تُہۍ أنِو پننہِ زَنہِ، أسۍ تہِ اَنوکھ پنٕنۍ مستوٗرات۔ نساءنا، یہِ چھُ جمع، یعنی واریاہ زَنہِ چھِ اَننہِ۔ پیغمبر آو نا مُباہلس منٛز، پیغمبر آو مُباہلہٕ کرنہٕ خٲطرٕ۔ بعنوانِ بچہِ أنِن حسن تہٕ حسین۔ بعنوانِ نفس، پنُن نفس اوٚنُن امیر المومنین۔ نساءنا منٛز کٔژ زنہِ انن؟ اللہ تعالیٰ ہن دوٚپنس، تُہۍ أنِو، یِمن دپ، تُہۍ أنِو پننہِ زنہِ، أسۍ انوکھ پنٕنۍ مستوٗرات۔ پیغمبرن کۭژاہ مستوٗرات انہِ میدانِ مُباہلس منٛز؟ اکٕے۔ اللہ تعالیٰ ہن دوٚپ، زنہِ أنۍ زٕ، زنہِ واریاہ جمع۔ زَنہِ أنۍ زٕ، مگر پیغمبر کٔژ اَنان؟ پیغمبر اَنان اَکٕے، مگر اَکٕے أنِتھ وَنان، ہیو، مےٚ حظ چھِ اَکٕے أنمٕژ، مگر أمِس منٛز حظ چھو ترٛٮ۪نوَے شکلہٕ، یہِ حظ چھو کوٗر تہِ، یہِ حظ چھو گَرٕ واجِنۍ تہِ، یہِ حظ چھو موج تہِ۔ ہر طرفہ چھو فضیلتی فضیلت۔ یہِ چھُ ہر طرفہٕ فضیلتٕے فضیلت أمِس منٛز۔ یہِ فاطمہ زہرا سلام اللہ علیہا، أمِس متعلق پیغمبر وَنان، "فاطمة بضعة مني"، فاطمہ چھُ میون ٹُکرٕ۔ یعنی یِم یِم خصوٗصیات مےٚ پیغمبرس منٛز چھُ، تِم تِم خصوٗصیات چھُ میانہِ کورِ فاطمہ زہرا سلام اللہ۔ اللهم صل على محمد وآل محمد۔ مگر أمِس زَنہِ چھُ ژوٗرِم پہلوٗ تہِ۔ أمِس زَنہِ چھُ ژوٗرِم شکل تہِ، چھُنہ؟ ژوٗرِم شکل۔ ژوٗرِم شکل تہِ چھِ زَنان۔ یہِ چھُ کوٗر تہِ، یہِ چھِ گَرٕ واجِنۍ تہِ، یہِ چھِ موج تہِ۔ أمِس چھِ ژوٗرِم شکل تہِ۔ ژوٗرِم شکل کۄس چھِ أمِس زَنہِ؟ یہِ کانٛہہ زٔنۍ چھِ آسان کٲنٛسہِ بٲے سٕنٛز بیٚنہِ۔ یہِ چھِنہ ژوٗرِم شکل، بیٚنہِ آسُن۔ اکھ زٔنۍ چھِ بیٚنہِ تہِ۔ یہِ شکل چھا فاطمہ زہراہس منٛز لبنہٕ یِوان تۄہہِ؟ کانٛہہ بوے چھُسا؟ کانٛہہ بیٚنہِ چھسا؟ اگر کٲنٛسہِ کورِ آسہِ وٕچھُن، کِژھ کوٗر چھِ بنُن، ترٛاوِ فاطمہ زہراہس کُن نظر۔ کٲنٛسہِ زَنہِ آسہِ وٕچھُن، کِژھ ہمسر، کِژھ گَرٕ واجِنۍ چھُ بَنُن، ترٛاوِ فاطمہ زہرا سلام۔ کٲنٛسہِ زَنہِ آسہِ وٕچھُن کِژھ موج چھِ بَنٕنۍ، کٔمِس کُن ترٛایہِ نظر؟ فاطمہ۔ وۄنۍ آسہِ کٲنٛسہِ زَنہِ وٕچھُن کِژھ بیٚنہِ چھِ بَنُن، کوٚت ترٛایہِ نظر؟ یہِ چھُنہٕ کٔمی کینٛہہ، یہِ چھُنہٕ نقص کینٛہہ فاطمہ زہراہَس منٛز، تِکیٛازِ سۄ چھِ زہرا۔ یہِ پوٗرٕ کرنہٕ خٲطرٕ سوٗز اللہ تعالیٰ ہن ثانیہ زہرا، حضرت زینب کبریٰ۔ أزکہِ دۄہ گۄڈٕنِکہِ شعبان آیہِ حضرت زینب سلام اللہ علیہا علی سٕنٛدِس گرس منٛز۔ أمِس چھِ سارے شکلہٕ، چھَس نا؟ یہِ چھِ کوٗر تہِ کٔمۍ سٕنٛز؟ فاطمہ تہٕ علی علیہ السلام۔ امیر المومنین سٕنٛز، فاطمہ زہرا سٕنٛز کوٗر چھِ۔ تھزر چھا کِنہٕ نہ؟ یہِ چھِ گرٕ واجِنۍ تہِ عبداللہ ابن جعفر سٕنٛز۔ یہِ چھِ موج تہِ اونو محمدن ہٕنٛز۔ مگر یِم سارے شکلہٕ روزٕ پتھ کُن۔ تِکیٛازِ جناب زینبس چھُ بے عنوانِ بیٚنہِ قیامتس تامتھ اکھ ماڈل ترٛاوُن۔ توے آیہِ سۄے شکل برٛونٛہہ کُن۔ کۄس شکل آیہِ برٛونٛہہ کُن؟ یہِ ہسا چھِ حسن تہٕ حسین سٕنٛز بیٚنہِ۔ یہِ ہسا چھِ پننٮ۪ن باین ہٕنٛز شریٖک۔ بچپن پٮ۪ٹھٕ ٲخری وقتس تام۔ پننِس ٲخری وقتس تام، نہ کہِ حسین سٕنٛدِس ٲخری وقتس تام، نہ کہِ حسن سٕنٛدِس ٲخری وقتس تام۔ تمام مظلوٗمیت وٕچھ أمۍ، مٲلۍ سٕنٛز مظلوٗمیت، ماجہِ ہٕنٛز مظلوٗمیت، تٔمۍ سٕنٛز مُصیٖبت، پننِس بٲیِس حسن مجتبیٰ سٕنٛز شہادت، مدیٖنہٕ پٮ۪ٹھٕ مکہٕ، مکہٕ پٮ۪ٹھٕ کربلا، کربلا پٮ۪ٹھٕ کوٗفہٕ، کوٗفہٕ پٮ۪ٹھٕ شام، شامہٕ پٮ۪ٹھٕ بیٚیہِ کربلا تہٕ بیٚیہِ مدیٖنہ تہٕ پتہٕ بیٚیہِ شام۔ سورُے وٕچھ جناب زینب۔ جناب زینب ییٚمہِ ساتہٕ آز چھُنہ یِوان ناو، جناب زینب سُنٛد اکھ بوٚڑ لقب چھُ شریکت الحسین، حسین سٕنٛز شریٖک۔ اصلاً داستانِ کربلا یۄس قیامتس تام روزِ اسہِ وتھ ہاوان، داستانِ کربلا چھُ نامُکمل اگر نہٕ حسینس سۭتۍ ذکر کرو زینب سُنٛد۔ اگر نہٕ کرو جناب زینب سُنٛد ذکر، کربلا چھُ ناتمام۔ توے علامہ اقبال ونان، حدیث عشق دو باب است کربلا و دمشق۔ یہِ عشقُک داستان چھُنہ خۄداے سُنٛد عشقُک داستان۔ اتھ ہا چھُ زٕ باب، اکھ باب آو کربلاہس منٛز لیکھنہٕ، بیٛاکھ باب آو دمشقس شامس منٛز لیکھنہٕ۔ یکی حسین رقم کرد دیگری زینب۔ اکھ باب لیوٚکھ امام حسین علیہ السلامن، بیٛاکھ باب لیوٚکھ جناب زینب کبریٰ سلام۔ ہر چیٖزس منٛز تہٕ شریکت الحسین کیٛازِ چھُس ونان؟ تِکیٛازِ ہر چیٖزس منٛز چھُ جناب زینب امام حسین سُنٛد شریٖک۔ ہجرتس منٛز شریٖک۔ ہجرت کٔرٕکھ نا؟ ہم سفر چھُ جناب زینب، ہم آہنگ چھُ، ہم فکر چھُ، ہم قدم چھُ، ہم مقصد چھُ۔ حفاظت اگر بٲے کٔر دیٖنٕچ، جناب زینبن تہِ کٔر حفاظت۔ اگر جانثاری کٔر امام حسینن، جناب زینبن تہِ کٔر ییٖژاہ جانثاری۔ اگر قربٲنی دِتۍ امام حسینن، جناب زینبن دِژا کم قربٲنی؟ زٕ ہجرت چھِ، اکھ ہجرت کٔر مٲلۍ، اکھ ہجرت کٔر رسول خدا صلی اللہ علیہ وسلم۔ کٔر نا؟ ہجرت کۄس کٔر؟ پیغمبرن کٔر ہجرت مکہ پٮ۪ٹھٕ مدینہ۔ بیٛاکھ ہجرت کٔر امام حسینن مدینہ پٮ۪ٹھٕ مکہ تہٕ پتہٕ کربلا۔ مگر پیغمبرس اوس مدد کرن وول علی۔ پیغمبر سٕنٛدِس ہجرتس منٛز اوس سٲتھی کُس؟ علی۔ مگر حسین سٕنٛدِس ہجرتس منٛز چھُ ساتھی علی سٕنٛز کوٗر حضرت زینب۔ اتہِ چھنہٕ فرقٕے۔ تِکیٛازِ جناب زینب چھِ امیر المومنین سٕنٛزٕے تصویر۔ ہر صوٗرتس منٛز چھِ امیر المومنین سٕنٛز۔ مددگار ٲسۍ زٕ، مگر مددگارن منٛز ٲس نہٕ فرق۔ ناصر ٲسۍ زٕ، مگر دۄنوٕنی ناصرن منٛز ٲس نہٕ فرق۔ وٕچھِو جناب زینب سٕنٛز فضیلت ییٚلہِ وَنو نا، مےٚ دیٖزیو معٲفی، اگر یہِ فضیلت تہِ وَنو نا، ضروٗر چھِ فضیلت بوزان بوزان تہِ أکِس مومنہٕ تہٕ أکِس محبہٕ سٕنٛدیو أچھو منٛزٕ اوٚش وَسان۔ کیٛازِ جناب زینب سُنٛد ناوٕے چھُ یُتھ۔ شریٖک ہجرتس منٛز۔ گرٕ بار ترٛوو امام حسینن، جناب زینبن تہِ۔ جہاد کوٚر امام حسینن، جناب زینبن تہِ۔ قربٲنی دِژ امام حسینن، جناب زینبن تہِ۔ امام حسینن دِتۍ بچہِ، جناب زینبن سٲرٕے نسل دِژ۔ امام حسین روٗز تریش ہوٚت تہٕ جناب زینبن کر چیٚیہِ تریش؟ اگر امام حسینن ووٚن، "هل من ناصر ینصرنا"، جناب زینبن کوٚرنس لبیک۔ اگر امام حسینن کربلا فتح کوٚر، جناب زینبن کوٚر شام فتح۔ اکھ بٔڑ فضیلت ونہٕ بہٕ جناب زینب سٕنٛز، مگر اگر توٚگوٗ اوٚش رُکاوُن۔ امام حسینن دیُت سر، جناب زینبن دِژ سرٕچ رِدا۔ دیٖن بچو دۄنوٕنی۔ بٔڈِ بب سُنٛد مِشن بچو دۄنوٕنی۔ آباد کوٚر دیٖن یِمو دۄنوٕنی۔ یہِ چھُ اکھ زٔنۍ ہٮ۪کان کٔرِتھ، دیٖنس چھُ ہٮ۪کان آباد کٔرِتھ، دیٖن چھُ ہٮ۪کان بچٲوِتھ۔ تہٕ جناب زینبن ہوو۔ اس لیے ووٚنمو نا، اگرے کتابِ کربلاہس منٛز اکُے باب آسہِ بٲے سُنٛدُے یوت، مضموٗن روزِ تشنہٕ۔ اتھ منٛز گژھِ ضروٗری آسُن کیٛاہ؟ بیٚنہِ ہُنٛد کردار تہِ۔ چھا کانٛہہ مجلس ییٚتٮ۪تھ حسین سُنٛد ناو یی ہٮ۪نہٕ، جناب زینب سُنٛد ناو یی نہٕ ہٮ۪نہٕ؟ کانٛہہ مجلس آسہِ؟ اصلاً آز ییٚمہِ ساتہٕ جناب زینب آیہِ نا، وٕچھِو، جناب زینب کیٛازِ چھُ ودناوان، أمۍ سٕنٛدۍ فضٲیِل تہِ کیٛازِ چھُ ودناوان؟ علی سٕنٛدِس گرس منٛز چھِ آز خوشی۔ آز چھُ حضرت علی سٕنٛدِس گرس منٛز رحمت آمٕژ، کوٗر آمٕژ، کوٗر چھِ رحمتٕے۔ یِمو کوٚر نہٕ ناو کورِ، دوٚپ پیغمبر کَرٮ۪س ناو۔ دوٚپُکھ پیغمبرس، پیغمبرن رٔٹ پننِس اتھس منٛز۔ گۄڈٕ کوٚرنس ناو۔ پیغمبرن کوٚرُس ناو، دوٚپنکھ، أمِس تھٲیِو ناو زینب۔ زینب چھُ دراصل مرکب دۄیو لفظو سۭتۍ، زینہ تہٕ اب۔ زینہ گوٚو زیٖنت، اب گوٚو مول۔ گوٚو زینب گٔے مٲلۍ سٕنٛز زیٖنت، مٲلۍ سٕنٛز شوٗب۔ مول چھُ 18,000 عالمن ہُنٛد زیٖنت۔ مول چھُ 18,000 عالمن ہُنٛد زیٖنت، 18,000 عالمن ہٕنٛز شوٗب چھِ امیر المومنین۔ مگر أمۍ سٕنٛز زیٖنت چھِ حضرت زینب سلام علیہا۔ پیغمبر سٕنٛز اتھسٕے منٛز یہِ کوٗر وُنہِ، ییٚمِس ناو تھووُن زینب۔ پیغمبر چھُ گِریہِ کران۔ امیر المومنین سٕنٛدِس گرس منٛز چھِ خوشی، مگر پیغمبر چھُ گِریہِ کران۔ تِکیٛازِ پیغمبرس پیوٚو نہٕ سورُے یاد، أمِس کورِ کیٛاہ کیٛاہ چھُ وٕچھُن۔ توے تھووُکھ أمِس کورِ اکھ لقب ام المصائب، مصیبتن ہٕنٛز موج۔ اکھ گٔے مصیبت وٕچھن واجِنۍ، بیٛاکھ گٔے مصیبتن ہٕنٛز موج۔ أمِس چھُنہٕ سورُے وٕچھُن۔ أمِس چھُ پیغمبر سُنٛد نیرُن تہِ وٕچھُن، أمِس چھُ پتہٕ مٲلۍ سٕنٛز مظلوٗمیت تہِ وٕچھِنۍ، أمِس چھُ پتہٕ ماجہِ ہٕنٛز سۄ شہادت تہِ وٕچھِنۍ، أمِس چھُ پتہٕ مٲلۍ سُنٛد سُہ زہر، سُہ فرقِ مبارک شِکست وٕچھُن، پتہٕ چھُس بٲے سُنٛد سُہ زہر بوٚر پان وٕچھُن۔ پتہٕ چھُس تہِ سورُے سفر وٕچھُن۔ یوٗتاہ چھُ جناب زینب سلام اللہ علیہس پننہِ زندگی منٛز وٕچھُن۔ توے ووٚنہس ام المصائب۔ جناب زینب سلام اللہ علیہس چھِ بٔڑ خصوٗصیت یہِ زِ جناب زینب چھنہٕ تِمن اصطلٲحی 14 معصوٗمن سۭتۍ ما چھُ۔ 14 معصوٗمن منٛز چھِنہٕ أسۍ تٔمِس شُمار کران کینٛہہ، مگر ییٚتٮ۪تھ تہِ 14 معصوٗمن ہُنٛد ناو چھُ یِوان ہٮ۪نہٕ، تَتٮ۪تھ چھِس مُلحق کران تِمنٕے 14 سۭتۍ۔ توے چھِ جناب زینبس منٛز تہٕ حضرت عباس علیہ السلامس ونان، یِم چھِ تالی تلوٕ معصوٗم، یِم چھِ معصوٗمن سۭتۍ مُلحق۔ اگر زِ تِمن معصوٗمیٖنن سۭتۍ چھِنہٕ، مُلحق چھُ تِمن سۭتۍ۔ توے ییٚمہِ ساتہٕ تۄہہِ چھُ صلوات چھُنہ آسان پَرٕنۍ، تُہۍ چھِو دَپان 14 صلوات پٔرِو 14 معصوٗمن، بیٚیہِ پٔرِو زٕ صلوات عباس تہٕ زینب سٕنٛدِ ناوٕ۔ یِمن چھِ أسۍ معصوٗمن سۭتۍ شٲمِل کران۔ اتھ عصمتس تانٮ۪تھ کِتھ پٲٹھۍ وٲژ جناب زینب سلام اللہ؟ جناب زینب سٕنٛز بٔڑ بارٕ خصوٗصیت کۄس چھِ؟ حضرت زینب سٕنٛز بٔڑ خصوٗصیت چھُ یہِ زِ جناب زینب سلام اللہ علیہا چھِ عالمہ۔ علمٕے چھُ یُس اِنسانس شجاعت چھُ دِوان، علمٕے چھُ یُس اِنسانس غٲرت چھُ دِوان، علمٕے چھُ یُس اِنسانس برونٛہہ کُن چھُ پکناوان، علمٕے چھُ ییٚمہِ خٲطرٕ اِنسان قۄربٲنی ہیٚکہِ دِتھ۔ جٲہِل آسہِ بُزدِل تہِ، جٲہِل آسہِ پتھ تہِ، جٲہِل آسہِ نہٕ کُنہِ جایہِ۔ علمٕے چھُ بٔڑ خصوٗصیت۔ ییٚمِس علم آسہِ، تٔمِس منٛز چھِ اللہ تعالیٰ پتہٕ سارے باقی خصوٗصیات تہِ دِوان۔ جناب زینب سٕنٛز ساروی کھۄتہٕ بٔڑ خصوٗصیت چھِ، جناب زینبس چھُ علم۔ کُس علم چھُس؟ یہِ ہیوٚچھُن کتہِ؟ جناب زینب سٕنٛدۍ گۄڈٕنِکۍ اُستاد اوس پانہٕ پیغمبر۔ جناب زینب سٕنٛدٮ۪ن اُستادن منٛز اوس امیر المومنین تہٕ حضرت فاطمہ زہرا۔ ہم مباحثہٕ، ہم درسی، یِمن سۭتۍ مباحثہٕ ٲسۍ کران، ڈسکشن ٲسۍ کران، کم ٲسِس؟ حسن تہٕ حسین۔ گوٚو، اتھ ماحولس منٛز چھِ جناب زینب پلیمٕژ۔ تہٕ علم کِس کتھ حدس تام آسہِ ہا گٔمٕژ؟ اس لیے حضرت سجاد علیہ الصلوۃ والسلام چھُ جناب زینبس متعلق یہِ جملہٕ شامِ غریبانس منٛز ونان۔ شامِ غریبان چھُ، مگر حضرت سجاد چھُ تمہِ ساتن یہِ بوٚڑ بارٕ اعزاز جناب زینب سٕنٛدِس دامنس پٮ۪ٹھ تراوان۔ جناب زینبس ونان، یا عمہ، انت الحمد للہ عالمة غیر معلمة وفہمة غیر مفہمة۔ دپان چھُس، اے پۄپھ دید، تِکیٛازِ تُلان تراوان کُس اوس تمہِ ساتن؟ حضرت سجاد اوس بیمار، نٔیمہِ، 10مہِ، 11مہِ، بس۔ اس لیے 10مہِ دۄہ ہیٚکہِ ہا نہٕ حضرت سجاد قیادت کٔرِتھ کینٛہہ، 11مہِ تہِ ہیٚکہِ ہا نہٕ قیادت کٔرِتھ کینٛہہ۔ مگر قٲفلس چھُ اکھ قٲیِد ضوٚرتھ، قٲفلس چھُ اکھ رہبر ضوٚرتھ، کانٛہہ قافلہ سالار چھُ ضوٚرتھ۔ یہِ قٲفلہٕ سالاری کٔمۍ رٔٹ؟ حضرت زینب۔ تمہِ قٲفلٕچ قٲفلہٕ سالٲری چھِ جناب زینب کران، یتھ قٲفلس منٛز وقتُک امام تہِ چھُ۔ وقتہٕ کِس امامس تہِ چھِ قیادت کران جناب زینب سلام اللہ۔ یہِ ذمہٕ دٲری ٲس ییٚمہِ ساتہٕ رٹٕنۍ حضرت امام حسین علیہ السلام سٕنٛدِ شہید گژھنہٕ پتہٕ۔ شامِ غریبان چھِ وٕچھان حضرت سجاد، جناب زینب کِتھ پٲٹھۍ چھُ یِم ذمہٕ دٲری نِباوان۔ پتہٕ چھُس توے ونان، الحمدللہ، ژٕ چھکھ خۄداے سٕنٛدِ فضلہٕ سۭتۍ کیٛاہ؟ عالمة غیر معلمة۔ ژٕ چھکھ عالم، مگر سُہ عالم ییٚمِس کٲنٛسہِ برونٛہہ کنہِ علم حٲصِل کرنٕچ ضروٗرت پیٚیہِ نہٕ، ییٚمِس معلم سٕنٛز ضروٗرت پیٚیہِ نہٕ کینٛہہ، ییٚمِس ٹیٖچر تہٕ اُستاد سٕنٛز ضروٗرت پیٚیہِ نہٕ کینٛہہ۔ یعنی جناب زینبن چھُ علم حٲصِل کوٚرمُت کُنہِ اُستادس نِش نہٕ کینٛہہ، کُنہِ مکتبس منٛز نہٕ کینٛہہ۔ اگر نہٕ کُنہِ اُستادس نِش چھُن کوٚرمُت، کُنہِ مکتبس، تیٚلہِ کتہِ چھُن کوٚرمُت؟ یہِ علم کتہِ آو جناب زینب سُنٛد، اگر یہِ کٲنٛسہِ اُستادن چھُن نہٕ دیُتمُت؟ گوٚو تیٚلہِ توٚر فِکرِ، یہِ چھُنہٕ عام کسبی علم کینٛہہ، یہِ چھُ علمِ لدنی، یُس اللہ تعالیٰ عطا عنایت چھُ۔ عالمة غیر معلمة۔ سۄ عالمہ ییٚمِس نہٕ معلم چھُ ضروٗرت۔ وفہمة غیر مفہمة۔ بیٚیہِ چھکھ ژٕ سۄ سمجھن واجِنۍ ییٚمِس کٲنٛسہِ ہٕنٛز سمجھاونٕچ ضروٗرتٕے چھَنہٕ۔ جناب زینب چھُ سورُے پانے کران۔ توے چھُ جناب زینب سلام اللہ علیہس کینٛہہ خاص، جناب زینبس چھُ اکھ خاص لقب، سُہ گوٚو عقیلہ، عقلہِ واجِنۍ۔ یہِ چھُنہٕ کٲنٛسہِ عقیلہ، عقیلۃ الطالبین، عبدالمطلب سٕنٛدٮ۪ن خاندانس منٛز یۄس ساروی کھۄتہٕ زیادٕ عقل واجِنۍ زٔنۍ ٲس، سۄ ٲس کۄس؟ حضرت زینب۔ عقیلۃ بنی ہاشم، بنی ہاشمن منٛز یۄس ساروی کھۄتہٕ سمجھن واجِنۍ زٔنۍ ٲس، سۄ کۄس ٲس؟ جناب زینب سلام۔ اگر اللہ تعالیٰ، اگر یِم لقب جناب زینبس چھِ دِتمٕتۍ، یہِ کوٗتاہ بوٚڑ چھُ۔ عالمة غیر معلمة، یہِ تہِ وَنان علم۔ فہمة غیر مفہمة، یہِ تہِ وَنان علم۔ بیٚیہِ چھِس وَنان فاضلہ۔ اکھ لقب چھُ جناب زینب سُنٛد فاضلہ، فٲضِل۔ بیٛاکھ لقب چھُس کاملہ، کٲمِل۔ بیٛاکھ لقب چھُس موثقہ۔ یُس موثق چھُ، یُس ہر چیٖز وَنہِ، سُہ آسہِ پوٚز۔ بیٛاکھ لقب چھُ جناب زینبس عارفہ، عٲرف۔ بیٛاکھ لقب چھُ جناب زینبس آمُت دِنہٕ بطلۃ کربلا، یتھ اردو پٲٹھۍ آو ترجمہٕ کرنہٕ کربلا کی شیر دل خاتوٗن۔ سۄ خاتوٗن ییٚمِس شیرٕ سُنٛد دِل اوس۔ ییٚمۍ ابن زیادس توٚر فِکرِ، ابن زیاد سٕنٛدِس دربارس منٛز، ییٚمۍ یزید سمجھو یزید سٕنٛدِس دربارس منٛز۔ کتھ حالتس منٛز؟ ییٚمہِ ساتہٕ جناب زینبس رزٕ آسہٕ کٔرِتھ تہٕ زنجیٖر آسہٕ کٔرِتھ، قٲد آسہٕ کٔرِتھ۔ تتٮ۪تھ چھنہٕ جناب زینب ہمت ہاران کینٛہہ۔ جناب زینبن تھوو نہٕ کلہٕ کُنہِ جایہِ بۄن۔ جناب زینبن ووٚد نہٕ بازرن منٛز کینٛہہ۔ جناب زینبن ووٚد نہٕ دربارن منٛز کینٛہہ۔ نہ، زٕہٕنۍ نہٕ۔ اکھ کِتابا ہٲوتن جناب زینبن کیٛاہ آسہِ ہا کُنہِ بازرس منٛز ووٚدمُت۔ نہ۔ أمِس ٲس نا قیادت کرٕنۍ۔ ییٚلہِ قٲدی وَدِ، تیٚلہِ کیٛاہ روزِ؟ جناب زینبن ووٚد نہٕ بازرن منٛز۔ جناب زینبن ووٚد نہٕ کُنہِ دربارس منٛز۔ تتہِ دیُتُن خطبہٕ۔ کوٗفہٕ کِس بازرس منٛز، شام کِس بازرس منٛز، کوٗفہٕ کِس دربارس منٛز، شام کِس دربارس منٛز جناب زینب خطبہٕ دِوان۔ ووٚدُن۔ ییٚلہِ پتہٕ شام اوس نا گژھان، ییٚلہِ پتہٕ شام اوس گژھان، انہِ گوٚٹ اوس گژھان، جناب زینب ٲس کلہٕ بۄن کُن ترٛاوان، پتہٕ ٲس پننٮ۪ن باین ونان۔ مگر دربارس منٛز ہٲوٕن نہٕ یہِ کمزوری کینٛہہ، بازرس منٛز ہٲوٕن نہٕ یہِ کمزوری کینٛہہ۔ توے چھِس ونان بطلۃ الکربلا۔ یہِ سورُے جناب زینب سلام اللہ علیہا کران۔ علم چھُس یہِ، عبادت جناب زینب سٕنٛز۔ جناب زینب سٕنٛز عبادت کیٛاہ اوس؟ زُہد اوس جناب زینب سُنٛد برابر۔ زُہدس متعلق ونان جناب زینبس، أمِس اوس تیُتھُے زُہد، دُنیا ترٛاوُن اوس أمِس تیُتھُے، یِتھ پٲٹھۍ مٲلِس امیر المومنینس یُس زُہد اوس، تَمہِ چی زُہدٕچ تصویٖر ٲس جناب زینب۔ عبادت کِژھ ٲس؟ عبادتُک اکھ نموٗنہٕ ونہٕ بہٕ۔ أتھۍ شبِ عاشوٗرس منٛز، أتھۍ نا شامِ غریبانس منٛز۔ شامِ غریبان چھُنہ جناب زینب وۄنۍ تھٔچمٕژ۔ وٕچھِو، مےٚ چھِ فضیلت وَنٕنۍ، مےٚ چھِنہٕ وٕنہِ مصٲیب وَنٕنۍ کینٛہہ۔ مگر تُہۍ کٔرۍتو احساس، اکھ زٔنۍ آسہِ، اکھ بیٚنہِ آسہِ، أمِس آسَن سٲری بٲے آمٕتۍ مارنہٕ۔ أمِس آسہِ سورُے خاندان آمُت قتل کرنہٕ، أمِس آسہِ سورُے گرٕ آمُت تاراج کرنہٕ۔ أمۍ آسہِ دۄہس یِم لاشہِ تُجمَژٕ تہٕ گنجِ شہداہَس منٛز تھایمَژٕ۔ یہِ کۭژاہ تھٔچمٕژ آسہِ، یہِ کۭژاہ تھٔچمٕژ آسہِ۔ شامِ غریبان چھُ وۄنۍ خۭمہٕ تہِ زٲلۍمٕتۍ۔ یِمن دَدِمٕتٮ۪ن خیمن ہٕنٛدِس تھوڑا گاشس منٛز چھِ یِم سٲری بِہِتھ، یِم سٲری غریٖب بِہِتھ۔ حضرت سجاد چھُ اَکہِ لَٹہِ ہوشَس منٛز یِوان، وٕچھان چھُ جناب زینب چھِ أتھۍ مٲدانَس منٛز نمازِ تہجد پَران، نمازِ شب پَران۔ جناب زینبَس چھُ سورُے خانہٕ تاراج گوٚمُت، دۄہَس چھِ تھٔچمٕژ، مگر نمازِ شب ترٛووُن نہٕ اَتھ شامِ غریبانَس منٛز تہِ کینٛہہ۔ یہِ چھِ جناب زینب سٕنٛز عبادت۔ حضرت سجاد ییٚمہِ ساتہٕ ہُشیار گوٚو، وٕچھِن پَنٕنۍ پۄپھ تہِ نٮ۪ماز پَران۔ حضرت سجاد چھُس نہٕ وَنان، "ژٕ کیٛازِ چھَکھ نٮ۪ماز پَران؟" یہِ چھُس نہٕ وَنان، "ژٕ تھٔچمٕژ چھَکھ"، یہِ چھُس نہٕ وَنان۔ حضرت سجاد کیٛاہ چھُس وَنان؟ حضرت سجاد چھُس وَنان، "پۄپھ دٮ۪دِ، از تانٮ۪تھ وٕچھمَکھ نہٕ زانٛہہ بِہِتھ نٮ۪مازِ شب پَران۔ از کیٛاہ چھَکھ بِہِتھ پَران؟" جناب زینب ٲس یہِ نمازِ تہجد بِہِتھ پَران۔ بِہِتھ کیٛاہ چھَکھ پَران؟ اور کیٛاہ چھُ جناب زینب وَنان؟ دَپان چھَس، سجاد، دۄہَس تھٔچِس ییٖژاہ، وۄنۍ چھَم نہٕ یِمَن کۄٹھٮ۪ن روٗزمٕژ ہٮ۪کَتھ کینٛہہ، تَوَے چھَس بِہِتھ پَران۔ مگر جناب زینبن ترٛوو نہٕ یہِ نمازِ تہجد، نمازِ شب ترٛووُن نہٕ اَتھ حالتس منٛز تہِ کینٛہہ۔ جناب زینب چھِ سۄ یۄس یہِ سورُے برداشت چھِ کران، مگر عبادت اللہ تعالیٰ سٕنٛز چھَنہٕ ترٛاوان۔ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز یہِ تٔمِس کرُن چھُ، سُہ چھُ انجام دِوان۔ اگر وۄنۍ یِژھ آسہِ علم واجِنۍ، یِژھ آسہِ عبادت واجِنۍ، یِژھ آسہِ زُہد واجِنۍ، یِژھ آسہِ غٲرت واجِنۍ، یہِ شجاع زٔنۍ آسہِ، گوٚو اللہ تعالیٰ چھُ اکھ فضلہ کوٚرمُت۔ امام حسینس چھُ دیٖن زِندٕ تھاوُن، مگر امام حسین ہیٚکہِ نہٕ کُنُے زوٚنُے دیٖن زِندٕ تھٲیِتھ کینٛہہ۔ امام حسینس چھِ قربٲنی دِنۍ، یِم قربٲنی گژھن دفن کربلاہس منٛز، اگر نہٕ اتھ کربلاہس منٛز کڑن واجِنۍ جناب زینب آسہِ۔ تٔمی کوٚر۔ یِم صفات أکِس رہبرس منٛز گژھِ آسٕنۍ تِم صفات چھِ جناب زینبس منٛز۔ قافلے سالار چھُ۔ ضروٗرت مُطٲبِق ییٚتٮ۪تھ باسیوس تَتٮ۪تھ کوٚرُن گِری، ییٚتٮ۪تھ باسیوس تَتٮ۪تھ دیُتُن خطبہٕ، ییٚتٮ۪تھ باسیوس حدیث وَنٕنۍ تَتٮ۪تھ ؤنِن حدیث۔ ضروٗرت مُطٲبِق ییٚتٮ۪تھ یہِ اوس کَرُن تہِ اوس کَرُن۔ اس لیے جناب زینب سلام اللہ علیہا سٕنٛز سیٖرت چھِ بڑٕ عجیٖب۔ تہٕ تھوو زِندٕ یِموٕے۔ جناب زینب سُنٛد اکھ چھُ کردار۔ وٕچھِو، شیعتٕچ بُنیاد چھےٚ نا، شیعت کَمہِ سۭتۍ چھُ زِندٕ؟ شیعتس چھِ ترٛےٚ عنصر، ترٛیٚیو نفرو دِتمٕتۍ تہٕ توے چھُ شیعت قیامتس تام زِندٕ۔ اتھ ہیٚکہِ نہٕ قیامتس تام کانٛہہ گزند واتنٲیِتھ کینٛہہ۔ شیعتس ہیٚکہِ نہٕ مٲرتھٕے کانٛہہ، تِکیٛازِ اتھ چھِ ترٛیٚیو نفرو تیُتھ ترٛےٚ چیٖز دِتمٕتۍ، یِمو یہِ قیامتس تام پابرجا تھوٚو۔ شیعتس منٛز کیٛاہ چھُ؟ شیعتس اگرے روح دِژ نا، روح، شیعتٕچ روح، سۄ چھِ امیر المومنین سُنٛد علم۔ علم امیر المومنین دِژ شیعتس روح۔ گوٚو روح روزِ اتھ قیامتس تام۔ روحٕے یوت نہٕ، اتھ شیعتس دِژٕکھ حرارت۔ حرارت کٔمۍ دِژٕس؟ امام حسین سٕنٛدِ قربٲنی۔ امام حسین سٕنٛز قربٲنی تھوو یہِ تا روزِ قیامت با حرارت، جوشس منٛز۔ وۄنۍ ہیٚکہِ نہٕ دبٲیِتھ کٕہٕنۍ۔ جناب زینبن کیٛاہ کوٚر اتھ؟ جناب زینبن دیُت أتھۍ دوام پننہِ صبرٕ سۭتۍ۔ بابرجا تھووُن پننہِ صبرٕ سۭتۍ۔ زِندٕ تھووُن پننہِ صبرٕ سۭتۍ۔ جناب زینبن چھِ یِژھ قربٲنی دِژمٕژ، أمۍ تھوو۔ حضرت زینب سلام اللہ علیہا سُنٛد کردارٕے چھُ یہِ۔ دُنیاہَس ٲس پَے مۄکلیو، اَسہِ مۄکلو سورُے۔ آز تہِ چھُنہ دُنیا، یِمَن چھُ آز تہِ تَران فِکرِ۔ مٔنٛزۍ مٔنٛزۍ چھِ یِمَن ییٚتہِ گُمان گژھان، مۄکلیومُت چھُ سورُے۔ چھُنہ تَران فِکرِ؟ اوترٕ تہِ توٚر، اوترٕ دوٚپُکھ مۄکلیو سورُے۔ اَتہِ توٚرُکھ فِکرِ، نہ، مۄکلیومُت نہ چھُنہٕ کینٛہہ، یہِ ہا گوٚو تَمہِ کھۄتہٕ زیادَے زِندٕ۔ ییٚمہِ ساتہٕ شہیٖد قاسم سلیمانی شہیٖد کوٚرُکھ، تَمہِ ساتہٕ دوٚپُکھ مۄکلیو سورُے۔ مگر یِمن چھَنہٕ پَے، اَتہِ آو ووٚتھ سُہ بیولا زٔمیٖنَس پٮ۪ٹھ، ییٚمۍ اَکھ تناور درخت کوٚر۔ نصر اللہ کوٚرُکھ شہیٖد، دوٚپُکھ مۄکلیو سورُے۔ نہ، ما چھُنہٕ اَمہِ پیٖتہِ سۭتۍ۔ اگرے مۄکلُنُے آسہِ ہا، تیٚلہِ آسہِ ہا یہِ شیعت مۄکلیمٕژ کَتہِ؟ کربلاہَس منٛز۔ تَتہِ کُس درٛاو؟ تَتہِ درٛاوٕے نہٕ کانٛہہ مرد۔ تَتہِ درٛاو اَکھ مرد، حضرت سجاد، تٔمِس تہِ رَزٕ۔ پٔزی پٲٹھۍ یزیدس ٲس پَے مۄکلیو، ابن زیادس ٲس پَے مۄکلیو۔ مےٚ دوٚپ نا، جناب زینبن جُکو نہٕ سر کُنہِ جایہِ، کُنہِ دربارس منٛز۔ یِتھ پٲٹھۍ ییٚمہِ ساتہٕ یزید سٕنٛدِس دربارس منٛز ژٲنِکھ نا جناب زینب، کٔرۍتو تصور، اکھ کوٗر چھِ، اکھ زٔنۍ چھِ، أمِس چھُکھ سورُے مورمُت، أمِس چھُنہٕ زِندٕ کٕہٕنۍ۔ أمِس چھِ پَلو تہِ ژھیٚنمٕتۍ، أمِس چھِ زنجیٖرٕ تہِ کٔرِتھ۔ یہِ أنِکھ وقتہٕ کِس بادشاہ سٕنٛدِس دربارس منٛز۔ وقتُک بادشاہ تہِ کیٛاہ چھُ وَنان، یزید تہِ کیٛاہ چھُ وَنان؟ یزید چھُ پننِس تختس پٮ۪ٹھ، یزید چھُ جناب زینبس کُن وَنان، دَپان چھُس، "الحمد للہ فضحکم و قتلکم و اکذب احدوثکم۔" یزید چھُ سورُے خۄدایس کھالان۔ دَپان چھُس، خۄداے سُنٛد حمد، ییٚمۍ تُہۍ رُسوا کٔرِو۔ جناب زینبس وَنان، تُہۍ کٔرِو خۄداین رُسوا۔ خۄداے سُنٛد حمد، تٔمۍ مٲرِو تُہۍ۔ خۄداے سُنٛد حمد، تٔمۍ کوٚروٕ تُہُنٛد اَپُز فاش۔ اَتٮ۪تھ کیٛاہ وَنہِ جناب زینب؟ جناب زینبن تھوٚو نہٕ کَلہٕ بۄن کُن کینٛہہ۔ جناب زینبن تُل کَلہٕ تھوٚد۔ خطبہٕ گژھن نا جناب زینب سٕنٛدۍ پَرٕنۍ۔ یِم خطبہٕ جناب زینبن کوٗفس منٛز دِتۍ، شامس منٛز دِتۍ، دربارن منٛز دِتۍ۔ تہٕ عجیٖب خطبہٕ چھُ یہِ، یُس یزیدس برونٛہہ کَنہِ دیُتُن۔ اور دوٚپنَس، خۄداے سُنٛد حمد، ییٚمۍ تُہۍ قتل کٔرنو، ییٚمۍ تُہۍ رُسوا کٔرنو، ییٚمۍ تُہُنٛد اَپُز فاش کوٚر۔ جناب زینب تہِ چھِ خۄداے سُنٛد حمد کران۔ جناب زینب چھِ دَپان، "الحمد للہ الذی اکرمنا بنبیہ محمد۔" خۄداے سُنٛد حمد، ییٚمۍ اَسہِ پٮ۪ٹھ یوٗتاہ عزت کوٚر، اَسے منٛز کوٚڑُن نبی رسول خدا صلی اللہ علیہ وآلہ وسلم۔ وطہرنا من الرجس تطہیرا، خۄداے سُنٛد حمد، ییٚمۍ أسۍ تمام رجس و پلیدی نِش دوٗر تھٲیِن، أسۍ تھٲیِن تِتھۍ پاک یِتھ پٲٹھۍ پاک کرنُک حق چھُ۔ گوٚو جناب زینب چھِ دپان، أسۍ حظ چھُو آیے تطہیٖر وٲلۍ، أسۍ نہ حظ چھِنہٕ رسوا گژھن وٲلۍ کینٛہہ۔ ژٕ چھُکھ ونان أسۍ گٔے رسوا؟ انما یفتضح الفاسق، یُس فٲسق ژٕ چھُکھ، ژٕ گوکھ رسوا۔ جناب زینب چھِ أمِس ونان، کِتھ پٲٹھۍ گوکھ رسوا؟ ویکذب فاجر، فٲجر یُس چھُ، گۄناہ کرن وول، شراب چٮ۪ن وول یُس چھُ، سُہ گوٚو آز، تٔمۍ سُنٛد اَپُز درٛاو آز۔ وہو غیرنا الحمدللہ، سُہ چھُ اَسہِ وغٲر کُس؟ ژٕ چھُکھ۔ یزیدس اوس بُتھِس پٮ۪ٹھ نقاب، کمیُک؟ خلافتُک۔ جناب زینب چھِ یزید سٕنٛدِس دربارس منٛز أژِتھ یزید سٕنٛدِ بُتھِ پٮ۪ٹھ یہِ خلافتُک نقاب کھینچان، أمۍ سٕنٛز دُنیاہس، أمۍ سٕنٛز اصلیت ونان۔ توے چھُس دپان، ہیو ژٕ ہا گوکھ آز رسوا۔ ژےٚ ہا أنِتھ أسۍ آز یور، یہِ اوس خۄدایہِ سُنٛدُے اکھ منصوٗبہٕ، بہٕ یِمہٕ چٲنِس دربارس منٛز، بہٕ کرکھ ژٕ پننِسٕے دربارس منٛز رسوا۔ پتہٕ چھَس جناب زینب سلام اللہ علیہا تیُتھ چیلنج اکھ کران، انسان چھُ تعجب کران۔ جناب زینبن ووٚن یہِ 1400 ؤری برونٛہہ، تمہِ ساتہٕ لیکھِ ہا نہٕ کانٛہہ یہِ سوٗنٛچِتھ تہِ، یہِ جناب زینبن تام ووٚن۔ جناب زینب چھِ یزیدس ونان، یا یزید فکد کیدک واسع سعیک، اے یزید، یِم تہِ ژےٚ منصوٗبہٕ چھی اَن، یۄس تہِ جدوجہد ہٮ۪کَکھ کٔرِتھ کر، وناصب جہدک، ییٖژاہ کوٗشِش ہٮ۪کَکھ کٔرِتھ کر، یوٗتاہ ژےٚ توان چھی کر۔ جناب زینب کلہٕ تھوٚد تُلِتھ پٲٹھۍ یزیدس چیلنج دِوان، بہٕ چھُس کر یوٗتاہ کر، پتہٕ چھُس قسم کھٮ۪تھ ونان، فواللہ، خدایہِ سُنٛد قسم، لن تمحو ذکرنا ولا تمیت وحینا، اے یزید، خدایہِ سُنٛد قسم، ژٕ نہ ہٮ۪ککھ نہٕ سون ذکر زانٛہہ مٹٲیِتھ، زٕہٕنۍ ہٮ۪ککھ نہٕ مٹٲیِتھ۔ یہِ کۄس چھِ ونان؟ نہ، نہ، نہ۔ یہِ چھِ ونان سۄ، ییٚمِس سورُے چھُکھ مورمُت، ییٚمِس نہٕ کٕہٕنۍ چھُ، یِمن کانٛہہ آب دِنہٕ خٲطرٕ چھُنہٕ تیار۔ سۄ چھِ ونان، دپان چھِس، ہے، سون ذکر نہ ہٮ۪ککھ نہٕ مٹٲیِتھ کینٛہہ۔ تَمہِ ساتہٕ کُس اوس ذکرِ حسین کران؟ یُس کرِ ہا، تٔمِس ژٹہٕ ہن زبان، یُس کرِ ہا، تٔمِس ژٹہٕ ہن کلہٕ۔ مگر جناب زینب چھکھ دپان، ژٕ ہٮ۪ککھ نہٕ سون ذکر ختم کٔرِتھ کینٛہہ۔ آز وٕچھتو، دُنیاہَس منٛز چھُ ژۄپٲرۍ حسین حسین گژھان۔ چھُنہ گژھان ژۄپٲرۍ حسین؟ خٲلی وٕچھتو اربعیٖنسٕے پٮ۪ٹھ کۭتیٛاہ کرورٕ بٔدۍ لُکھ چھِ آسان کربلاہَس منٛز حسین حسین کران۔ دُنیاہَس منٛز کَتھ جایہِ چھَنہٕ حسینیت؟ دُنیاہَس منٛز کَتھ جایہِ چھُنہٕ یا حسین یا حسین گژھان؟ تَمہِ ساتہٕ اوسا کانٛہہ کران؟ تَمہِ ساتہٕ اوس نہٕ کانٛہہ کران۔ مگر جناب زینبن ووٚن 1400 ؤری برونٛہہ، ہے، ژےٚ نہ تری نہٕ فِکری، سون ذِکِر نہ گژھِ نہٕ ختم، اَکہِ دۄہ آسہِ سورُے دُنیا حسین حسین کران۔ اگر آز چھِ کانٛہہ حسین حسین کران، کٔمۍ سٕنٛدِ سۭتۍ؟ جناب زینبس۔ اگر یہِ کربلا منٛز درٛاے، یہِ قربٲنی دُنیاہَس تام وٲژ، کٔمۍ واتنٲو؟ جناب زینب۔ یِم یہِ دٲرِتھ تُہۍ بناوان چھِو نا ییٚتہِ دُنیاہَس منٛز ہر جایہِ، یِہوٚے اوس اَکہِ دۄہ لۄکُٹ دٲرِتھ۔ أتھۍ شامے غریٖبانَس منٛز جناب زینبن بنایو گۄڈٕنیُک دٲرِتھ۔ کیُتھ دٲرِتھ، عجیٖب دٲرِتھ بنوو جناب زینبن۔ یِہوٚے دٲرِتھ پھٔہلیو سٲرسٕے دُنیاہَس۔ آز چھُ دُنیاہَس منٛز دٲرے دٲرِ بنان۔ مگر جناب زینب سُنٛد دٲرِتھ چھوا پَے کَمَن ہُنٛد اوس؟ جناب زینبن اَتھ شامے غریٖبانَس منٛز سارنٕے جمع کران، یِمن مۄنٛڈن جمع کران، یِمن یتیٖمن جمع کران، یِمن غریٖبن تہٕ مظلوٗمن جمع کران۔ یِم کٔرِن جمع، اکھ لۄکُٹ دٲیرٕ بنووُن یِہُنٛد۔ أسۍ کیٛاہ چھِ دٲیرَس منٛز کران؟ أسۍ چھِ پننٮ۪ن دٲیرَن منٛز مرثی پران، اجتمٲعی مرثی چھِنہ پران۔ اتھ دٲیرَس منٛز کیٛاہ اوس گژھان؟ اتھ دٲیرَس منٛز ٲس نہٕ اجتمٲعی مرثی کینٛہہ، اتھ دٲیرَس منٛز ٲس انفرٲدی مرثی، یعنی ہر کانٛہہ اوس پنٕنۍ پنٕنۍ مرثی پران۔ اکھ بچہٕ اوس دپان، "بابا، بابا۔" بیٛاکھ بچہٕ اوس دپان، "بایا، بایا۔" کُس تام اوس دپان، "ہے، مےٚ آیہِ تماچہٕ لگاونہٕ۔" بیٛاکھ اوس دپان، "مےٚ آیہِ تٲزیانہٕ لگاونہٕ۔" بیٛاکھ اوس دپان، "مےٚ آیہِ گوشوارٕ نِنہٕ۔" بیٛاکھ اوس دپان، "گُرۍ سِمن تل گوس پامال۔" بیٛاکھ اوس دپان، "تریش، تریش۔" ہر کانٛہہ پنٕنۍ پنٕنۍ مُصیٖبت ونان۔ یِہوٚے دٲیرٕ بنوو جناب زینبن سلام۔ جناب زینبن کیٛاہ کیٛاہ وُچھ نہٕ۔ یہِ جناب زینبہٕ سُنٛد اَکُے پہلو آو برونٛہہ کُن، آو نا اَکُے پہلو۔ یہِ جناب زینبہٕ سُنٛد اکھ پہلو ونہٕ بہٕ تہٕ مۄکلہٕ۔ کُس پہلو چھُ جناب زینبہٕ سُنٛد آمُت؟ بیٚنہِ کوٗر آیہِ نہٕ میدانِ کربلاہس منٛز کینٛہہ۔ علی تہٕ فاطمہ سٕنٛز کوٗر ہٮ۪تھ وٲژ نہٕ کربلا کینٛہہ۔ بیٚنہِ ہمسرِ عبداللہ ابن جعفر آیہِ نہٕ کینٛہہ۔ حتیٰ بیٚنہِ موج تہِ آیہِ نہٕ کینٛہہ۔ حالانکہ بچہٕ ٲسِس نا کربلاہسٕے منٛز۔ عون و محمد ٲسۍ کربلاہسٕے منٛز، مگر بیٚنہِ بیٚنہِ آیہِ۔ تۄہہِ آسیو بوٗزمُت، تۄہہِ آسیو بوٗزمُت، واریاہ لٹہِ آسیو بوٗزمُت۔ عام مرثین منٛز چھُ، ییٚمہِ ساتہٕ امام حسین علیہ السلام شہیٖد کوٚرُکھ، جناب زینب درٛایہِ تلہ زینبیَس پٮ۪ٹھ بُرقہٕ لٲگِتھ۔ اکھ روایت چھِ، ییٚمہِ ساتہٕ علی اکبر گوٚو شہیٖد، تَمہِ ساتہٕ تہِ درٛایہِ جناب زینب۔ مگر تۄہہِ چھُوا بوٗزمُت، ییٚمہِ ساتہٕ خود جناب زینبہٕ سٕنٛدۍ زٕ فرزند عون و محمد مارنہٕ آیہِ، سۄ درٛایہِ؟ زانٛہہ چھُوا بوٗزمُت، تٔمۍ کیٛاہ کوٚر تَمہِ ساتہٕ؟ سۄ کَتہِ ٲس تَمہِ ساتہٕ؟ کٲنٛسہِ ہٕنٛز لاش تہِ ٲس نہ اَنان امام حسین۔ جناب زینب ٲس آسان خیمہٕ برس پٮ۪ٹھ پرٛاران۔ امام حسین اوس لاشہِ اَنان، یۄس پننٮ۪ن ہٕنٛز لاشہِ آسہٕ نا، بنی ہاشمن ہٕنٛز، محرمن ہٕنٛز لاشہِ، جناب زینب ٲس امام حسینس مدد کران یِم لاشہِ گنجِ شہداہس منٛز تھاونس۔ مگر ییٚمہِ ساتہٕ پنٕنۍ بچہٕ عون و محمد شہیٖد گٔیَس نا، عون و محمدن اننہٕ خٲطرٕ گٔے امام حسین تہٕ حضرت عباس۔ ییٚمہِ ساتہٕ یِم آیہِ یِمن دۄن بچن ہٮ۪تھ، دروازس پٮ۪ٹھ گٔژھ نا آسٕنۍ جناب زینب، مگر جناب زینب چھنہٕ خیمہٕ دروازس پٮ۪ٹھ کینٛہہ۔ امام حسین وٕچھان، جناب زینب کیٛازِ چھنہٕ؟ مےٚ تٔمۍ سٕنٛدۍ بچہٕ أنۍ، گنجِ شہداہس منٛز تھوٚوُن عون و محمد، ژھانٛڈان چھُ کتٮ۪تھ چھُ جناب زینب۔ جناب زینب ٲس پننِس خیمس منٛز، جاے نمازس پٮ۪ٹھ ٲس بِہِتھ، قبلس کُن اوسُن بُتھ کوٚرمُت، اتھٕ ٲسِن تھوٚد تُلمٕتۍ، پتہٕ ٲس خۄدایس ونان، خۄدایا، پروردگارا، مےٚ چھِ مےٚ پنٕنۍ بچہٕ سوٗزمٕتۍ، میٲنِس بٲیِس کٔرۍ زِ حفاظت۔ پروردگارا، مےٚ چھِ مےٚ بچہٕ سوٗزمٕتۍ، میٲنۍ قربٲنی کٔرۍ زِ قبوٗل۔ امام حسین چھُس پٔتۍ کِنۍ ونان، زینب، اللہ تعالیٰ ہن کٔر چٲنۍ قربٲنی قبوٗل۔ جناب زینبن چھُنہٕ عون و محمد ژھٲنٛڈمٕتۍ۔ جناب زینبن کتہِ ژھٲنٛڈۍ عون و محمد؟ دپان شام ییٚلہِ آزاد گٔے نا، شام ییٚلہِ آزاد کٔرِکھ، دوٚپُکھ، نیٖرِو سا، وۄنۍ چھِو تُہۍ آزاد۔ دپان یِمن حضرت سجادس آیہِ تَمے ساتہٕ سر تہِ دِنہٕ، یِم سر کر سا ملحق بدنن سۭتۍ کربلاہس منٛز کر دفن۔ یِم سر آیہِ حضرت سجادس زندانس منٛز دِنہٕ۔ ییٚمہِ ساتہٕ بیٖبن نظر پیٚیہِ یِمن سرن پٮ۪ٹھ، ہر بیٖب چھُ پننِس پننِس وٲرِث سُنٛد سر رٹان۔ اکھ بیٖب چھِ رٹان پننِس بچہٕ سُنٛد سر، بیٛاکھ چھِ رٹان پننِس شوہر سُنٛد سر، بیٛاکھ چھِ رٹان پننِس بٲے سُنٛد سر۔ سارے بیٖبو رٔٹۍ سر، مگر زٕ سر ٲسۍ یِتھے پٲٹھۍ پٔتھرٕ کٔنِتھ پیٚمٕتۍ۔ یِمن چھُنہٕ تُلان کٕہٕنۍ۔ اکھ بیٖب چھِ دپان، ہاے، شاید چھِ یِمن بچن ہٕنٛز موج مومٕژ، توے چھُنہٕ یِمن تُلٲنی۔ جناب زینب چھِ أمِس ونان، یِمن بچن ہٕنٛز موج نَے چھنہٕ مومٕژ، یِمن بچن ہٕنٛز موج چھَس نہ بہٕ، مگر مےٚ چھُ نہ بٲے سُنٛد سر روٚٹمُت۔ جناب زینب بایو بایو کران ہر جایہِ۔ جناب زینبن ژھٲنٛڈۍ نہٕ پنٕنۍ بچہٕ کُنہِ جایہِ۔ مگر أکِس جایہِ پیٚیَس بچہٕ یاد۔ أمِس ماجہِ پیٚیہِ ممتا أکِس جایہِ یاد۔ دراصل حسینس تہٕ امامس پٮ۪ٹھ ودُن، امام سُنٛد مِشن برونٛہہ کُن پکناوُن اوس یوٗتاہ اہم، جناب زینبن تھوٚو پننٮ۪ن بچن ہُنٛد غم پتھ۔ مگر ییٚلہِ وٲژ نا واپس مدینہ، مدینہ زنہِ درٛایہِ، استقبال کوٚرُکھ، روضہ رسولس پٮ۪ٹھ گٔے، مجلس گٔے۔ بالآخر سارے گٔے پننہِ پنُن گرٕ، سارے بیٖبہٕ گٔے پنُن پنُن گرٕ۔ جناب زینب کوٚت گژھِ؟ جناب زینب تہِ گٔے پنُن گرٕ۔ جناب زینبس چھُنہٕ وۄنۍ گرس منٛز کٕہٕنۍ۔ جناب زینبس چھےٚ سٲرٕے نسل دِژمٕژ بٲے سٕنٛدِ خٲطرٕ۔ جناب زینب ییٚمہِ ساتہٕ وٲژ گرٕ، وٕچھان گرٕ چھُ ویران، گرٕ چھُ اُجرومُت، گرس منٛز زن تہٕ انہِ گوٚٹ، اَتہِ چھُنہٕ کانٛہہ بچہٕ، اَتہِ چھُنہٕ کانٛہہ ژھۄپہٕ، اَتہِ چھِ ژھۄپَے ژھۄپہٕ، اَتہِ چھُنہٕ کانٛہہ شورا یُس بچن ہُنٛد شور اوس آسان گرس منٛز، آز چھُنہٕ جناب زینبس گرس منٛز شور کینٛہہ۔ جناب زینب چھِ گرس منٛز کُنی زٔنی۔ جناب زینب وٲژ پننِس گرس منٛز، کِتھ پٲٹھۍ اَژِ اندر؟ اندر اَژِ جناب زینب، مگر اَتہِ کُس چھُس؟ دَپان جناب زینب روٗز أتی آنگنس منٛز، برٛاندس پٮ۪ٹھ بِہِتھ۔ اَتٮ۪تھ اوس صحنَس منٛز اَکھ چبوٗترٕ، برٛونٛہہ کَنہِ اوس چبوٗترٕ اَکھ، اَتھ چبوٗترَس پٮ۪ٹھ ٲسۍ عون و محمد آسان گِنٛدان۔ جناب زینب ییٚمہِ ساتہٕ اَتھ برٛانٛدَس پٮ۪ٹھ بِہِتھ اَتھ چبوٗترَس کُن کٔرٕن نظر، شاید آز ذہنَس منٛز ییٚتٮ۪تھ ٲسۍ نا میٲنۍ بَچہٕ آسان گِنٛدان۔ آز ما چھُ مےٚ بَچہٕ گِنٛدان، آز ما چھُ مےٚ بَچہٕ روٗدمُت وۄنۍ کانٛہہ۔ جناب زینب چھُ أتی وَدان، اَتٮ۪تھ پیٚیَس بَچہٕ واریاہ یاد۔ پنٛنٮ۪ن بَچَن چھُ وَنان، "اے عون و محمد، اے مےٚ ہا دیٖزیو معٲفی، مےٚ ہا کٔرۍمو تُہۍ فراموش، مےٚ نا کٔرۍمو نہٕ تُہۍ یاد، تِکیٛازِ مےٚ ہا اوس بٲے سُنٛد مقصد واتناوُن برونٛہہ۔" جناب زینب چھُ عون و محمدن تورٕ۔ اتھ مدیٖنس منٛز کیٛاہ ٲس جناب زینب کران؟ اتھ مدیٖنس منٛز کیٛاہ ٲس یہِ موج کران؟ یہِ موج ٲس نہٕ اتھ مدیٖنس منٛز پننٮ۪ن بچن تہِ ودان کینٛہہ۔ جناب زینبس کیٛاہ سہارا اوس اتھ مدیٖنس منٛز؟ ییٚمہِ ساتن کربلاہس منٛز امام حسین شہیٖد کوٚرُکھ، گٔیے امام حسین سٕنٛدِس بدنس پٮ۪ٹھ۔ ییٚمہِ ساتن کوٗفس تہٕ شامس منٛز کُنہِ تہِ جایہِ جناب زینب بٲے سُنٛد سر ٲس وٕچھان، پتہٕ ٲس نیزس پتہٕ پتہٕ پکان۔ ییٚمہِ ساتن کربلا وٲژ 40مہِ، تتہِ اوسُس بٲے سٕنٛز قبر، تتھ کوٚرُن نالہٕ موٚت۔ مگر وۄنۍ ییٚمہِ ساتن واپس مدیٖنہ آیہِ، اتہِ ما چھُ کِہیٖنۍ؟ اتہِ ما چھُ بٲے سُنٛد بدن؟ اتہِ ما چھُ بٲے سُنٛد سر؟ اتہِ ما چھِ بٲے سٕنٛز قبر؟ جناب زینب کیٛاہ کرِ؟ دپان جناب زینب کیٛاہ ٲس کران؟ جناب زینبس ییٚمہِ ساتن بوے اوس نا آسان یاد کرُن، زٔمیٖنس پٮ۪ٹھ ٲس لیکھان یا حسین، پتہٕ ٲس تٔتھۍ ودان، پتہٕ ٲس بایو بایو کران، پتہٕ ٲس حسینا حسینا کران۔ یِم مدیٖنہٕ چہِ زنہِ ییٚمہِ ساتن جناب زینب سُنٛد بایو بایو کرُن ٲس بوزان، سارے زنہِ ٲس جمع گژھان۔ جناب زینب ٲس ہر وقتہٕ اکھ مجلسا کران، برونٛہہ کنہِ آسان لیکھِتھ یا حسین، جناب زینب آسان کران حسینا حسینا۔ جناب زینب سٕنٛدِ بٲے۔ سلامت دِمو ژےٚ۔ آے تَمہِ ساتہٕ ووٚتھ۔ ولادت سۭتۍ پٮ۪ٹھ اوس جناب پیغمبر ودان۔ کیازِ یاد اوسُس پٮ۪وان أمۍ سٕنٛدۍ مُصیٖبت۔ اکھ اکھ لیل تہٕ نو لیل کران ونو۔ تَمہِ زلزلہٕ گوٚو، زلزلہٕ گوٚو زونُک، شاید ما روزِ رسول گنبد ما گٔے ہٲے۔ آے زونُک۔ آے جناب زینب سٕنٛدِ ودن زون۔ حال اوس پرٛٮ۪تھ طرفہٕ اوس گژھان، یا حسین، یا حسین۔ اکٲے کرٛٮ۪کھ ٲس جایہِ جایہِ، اکٲے کرٛٮ۪کھ۔ کرٛٮ۪کھ ٲس گژھان، وا حسین، شاہ حسین، علی، علی۔ خاک بر سر کٔرِتھ وَنہٕ ہو یہِ مِصرٕ۔ اما أتھۍ منٛز گوٚو صدہا، صدہا گوٚو بایو بایو۔ دِتُکھ نظر کُس چھُ وَدان؟ جناب زینب وَدان۔ آے وَدان ما ٲس مالنیو۔ وَس مدیٖنہٕ وٲژ سارے۔ کورِ مولا، جناب زینب سٕنٛدِس اَتھ وَدنَس تھاوِ تعظیٖم۔ آے نتہٕ ما وَدان بایو، ژےٚ روٚس کِتھ پٲٹھۍ گرٕ اَژان؟ آے مےٚ ما برٛٲرۍ گژھنم تہِ بیٚنہِ۔ بوزُکھ ییٚلہِ۔ ییٚلہِ یِم صدا گٔے، یِم وٲتۍ خانہ نبوتس، خانہ امامتس تام۔ یِم چھِ بوزان، اتہِ چھِ بوزان سٲری، یا حسین، یا حسین۔ بوز یِمے ودنٕکۍ صدا وار۔ فاطمہ صغریٰ گٔمٕژ آوارٕ۔ فاطمہ۔ مدیٖنس منٛز ووتنایہِ ودُن پرٛٮ۪تھ جایہِ۔ بایو، بایو، بوٗزناو ساروی۔ اما فاطمہ صغریٰ چھِ بوزان۔ أمۍ ووٚن پننہِ بجہِ دِنہِ، آیہِ برونٛہہ کُن۔ دَپہِ بٲجہِ دٮ۪دِ اُمہِ سلمس یہِ کیٛاہ چھےٚ وَنان؟ کَنَن چھِم گژھان یِم کیٛاہ صدا کَنَن۔ یا حسین، حسین۔ یِم کیٛاہ صدا ہُنالہٕ گژھان؟ یِم کیٛاہ صدا کَنَن۔ روح مےٚ چھُم تھاران، خٲر چھا سانٮ۪ن مُسافِرن؟ چھَس زانان باب میون کربلا۔ میون بابہٕ ما آو مارنہٕ، تَوَے ما چھُ حسین حسین گژھان؟ نہ تُہۍ رٔٹِو برکت پہن۔ کورِ مالو، بس تسلی دِمو یِمن تعزیہ دارن۔ وۄنۍ ییٚلہِ کرو جناب فاطمہ صغریٰ سٕنٛدِس مُصیبتس۔ وۄنۍ دَپان بٔچ دے، بٔچ دے، تھاوَکھ نا مےٚ مِنت۔ کیٛازِ مےٚ چھُنہٕ رفتار، بہٕ چھَس بٮ۪مار۔ ژٕ کر، بہٕ وَنہٕ ہا اَکھ کٲم۔ مِنت تھاوتم، مِنت تھاوتم، کیٛازِ اورٕ ما آسٮ۪م بابُن۔ بابُن لول چھُم آمُت۔ دوٚپنَس، کوٗر، ژٕ مہٕ بَر غم، بہٕ یِمَے نظر دِتھ۔ دَپان، یی وَنان درٛایہِ گٔیہِ روضس تام۔ ییٚمہِ ساتہٕ روضہ رسوٗلس منٛز وٲژ، اَتہِ کیٛاہ وُچھُن؟ عالما گوٚمُت جمع، کران سماع، ژھٹان آہ نالے۔ مرثی پران وُچھنہٕ عابدیٖن چھا وُچھنہٕ۔ نظر ترٲوٕن اَتہِ وُچھُن واقعہ کربلا وَنان حضرت امام زین العابدین۔ اما بیٚیہِ کیٛاہ وُچھُن؟ پیٚیہِ نبہٕ ییٚلہِ بیٖب زینب پیٚیہِ۔ اللہ اکبر، جناب زینب بایو بایو کران۔ پیٚیہِ ودان اوس نرِ تُل تُلٕے ڈیٖٹھن ودان۔ نرِ تُل تُل ودان، بایو بایو کران جناب زینب، بہٕ ٲسِو نا بوزان۔ ڈیٖٹھن ودان۔ اَکہِ طرفہٕ جناب اُمہِ کلثوم، بیٚیہِ طرفہٕ جناب زینب، بیٚیہِ طرفہٕ بیمارِ کربلا۔ اما نظرا چھِ ترٛاوان، نظر چھِ دِوان۔ اَتہِ وُچھُن نہٕ امام حسین، وُچھُن نہٕ کُنہِ۔ علی اکبر وُچھُن نہٕ کُنہِ۔ شہزادٕ قاسم وُچھُن نہٕ کُنہِ۔ حضرت عباس وُچھُن نہٕ کُنہِ۔ اما کیٛاہ چھِ کران؟ وۄنۍ روٗزٕس فِکر، ودان چھِ زار زار۔ روٗدُس فِکر، دوٚپُن، مےٚ آسہِ کوٗر آسان، امام حسینٕنۍ ٹٲٹھ کوٗر آسٮ۪م پرٛاران۔ دَپان، درٛایہِ واپس، درٛایہِ واپس، بَرٕ ژایہِ اوٚش وۄتھران۔ کیٛاہ ووٚننَس؟ دوٚپنَس، کوٗر، ژٕ خٲطِر تھاو جمع، یوٗرۍ سٲرۍ واتن، دفعتن واتن یوٗرۍ۔ مےٚ وُچھُے بوے امام مظلوٗم، کوفُک اسیٖر، جناب امام زین العابدین۔ کوفہٕ ییٚلہِ وُچھ مےٚ جناب زینب، تِم واتنَے یوٗرۍ۔ دوٚپنَس، وۄنۍ تھاو تہٕ مےٚ مِنت۔ بٔچ دے، مےٚ تھاو تہٕ مِنت۔ مےٚ چھُے نہٕ رفتار، اما ژٕ کر تہٕ یہِ خٲر۔ دوٚپنَس، بٔچ دے یاے۔ کیٛاہ وَنان؟ جناب حضرت فاطمہ صغریٰ، یہِ وَنان خاک بر سر کٔرِتھ وَنان۔ دوٚپنَس، وۄنۍ بٔچ دے مِنت مےٚ تھاو۔ بہٕ وَنہٕ ہَے نہٕ، اما مےٚ چھُے نہٕ رفتار۔ بہٕ دِمہٕ ہَے نہٕ ژےٚ ایٖذا، بہٕ دِمہٕ ہَے نہٕ ژےٚ یہِ تکلیٖف۔ وۄنۍ بٔچ دے۔ ییٚتہِ کر چھِرکاو مےٚ دِل شہلے، مےٚ دِل۔ ورتاو کرتہٕ۔ کیازِ بابا آسن یِوان؟ آ، بہٕ حض دِمہٕ یِہوٚے جایہِ جایہِ گۄلاب ژھٹان۔ آمُت چھُم مسجد یِہوٚے میون بابہٕ گوٚژھ خۄشحال گژھُن، یُتھ دِل پھۄلٮ۪س، ژٕ چھَکھ نعتِ گۄلاب۔ بیٚیہِ کیٛاہ؟ پھِرِ پھِرِ پرٛژھان، پھِرِ پھِرِ پرٛژھان أمِس بٔچ دٮ۪دِ۔ دوٚپنَس، بٔچ دٮ۪دِ یِہوٚے، ژےٚ وُچھِتھ نہٕ اکبر تہِ اصغر تہِ۔ مےٚ وَن تہٕ پنٛنٮ۪ن باین، میٛانٮ۪ن باین ہٕنٛز خبر۔ ژےٚ وُچھِتھ نہٕ اکبر۔ میون معصوم علی اصغر بوے ما وُچھتھن؟ ژےٚ وُچھِتھ نہٕ اکبر۔ وَن تَم ؤلی لول چھُم۔ بیٚیہِ کیٛاہ پرٛژھان؟ کَسُک پرٛژھان بیٚیہِ؟ بیٚیہِ خاک برسر کٔرِتھ وَنہو۔ آے، أمۍ سٕنٛز ستھ ٲس نا سارنٕے۔ پرٛٮ۪تھ اہلِ بیتس، تمام اہلِ بیتن ٲس أمۍ سٕنٛزٕے ستھ۔ سُہ گوٚو علمدارِ کربلا۔ اَسہِ سارنٕے چھِ ستھ۔ یہِ چھُ باب المراد۔ پروردگار شفیع چھُ یِہوٚے۔ باب الحوائج۔ باب الحوائج حضرت ابوالفضل عباس۔ پروردگارا سٲنۍ مشکلات کر آسان۔ پروردگار سانٮ۪ن بیمارن بخش شفا۔ پروردگار یس یہِ آرزو مطلب تس تہِ تھاو روا۔ أنِو پنٕنۍ حاجات برونٛہہ کُن، حوالہٕ کرو حضرت عباسس۔ بس یہِ ٲخری مصرٕ۔ آے بٔڑ دٔریاے۔ بیٚیہِ کسُنٛد ستھ، بیٚیہِ کسُنٛد پرٛژھان، سٲری ونو لٮ۪ل کران۔ آے مےٚ وَن تہٕ بٔڑ دٔریاے۔